بسم الله الرحمن الرحيم۔ حدیث پاکس منٛز چھُ، عرش مجیدس تلہٕ کنہِ چھُ کُل اکھ۔ کیٛاہ چھُ؟ کُل۔ کوتاہ بوٚڑ؟ واللہ اعلم۔ تتھ چھِ پنہٕ بٔرٕگ۔ کۭتیاہ؟ ییٖتۍ دُنیاہس منٛز انسان آے، ییٖتۍ موٗجوٗد چھِ، ییٖتۍ یِن، ییٖتۍ پنہٕ بٔرٕگ ٲسۍ تتھ۔ یعنی انسانن بقدر، انسانن تیٖتۍ پنہٕ بٔرٕگ۔ پرٛٮ۪تھ کُنہِ پنہٕ بٔرگس چھُ أکِس أکِس انسان سُنٛد ناو لیکھِتھ۔ پرٛٮ۪تھ کُنہِ پنہٕ بٔرگس چھُ۔ تتھ چھُ پن پٮ۪وان، تتھ چھُ پن، پن چھُ پٮ۪وان، سُہ چھُ لگاتار۔ ییٚمِس انسانس مرُن آسہِ، 40 دۄہ برونٛٹھ چھُ پنہٕ بٔرگ تُہُنٛد ؤسۍ پٮ۪وان۔ کٔژ ؤری، کٔژ دۄہ برونٛٹھ؟ 40 دۄہ برونٛٹھ۔ وُنہِ چھُ زِندَے۔ 40 دۄہ چھِ تٔمِس وُنہِ زندگی۔ پنہٕ بٔرگ پیوٚو ؤسۍ، یہِ چھُ تَتہِ اصوٗل۔ 40 دۄہ برونٛٹھ چھُ پنہٕ بٔرگ ؤسۍ پٮ۪وان۔ ملٲیکن لٔج پتہ کہِ فلٲنۍ نفرٕ سُنٛد پنہٕ بٔرگ پیوٚو ؤسۍ۔ مثلاً أمِس چھُ عبدالغفار ناو بالفرض۔ أہُنٛد پنہٕ بٔرگ پیوٚو ؤسۍ۔ تِمو تُل یہِ پنہٕ بٔرگ، تِمن چھُ پتہ چھُ عبدالغفارُن تہٕ ہوٚتٮ۪س رجسٹری چھَنا، تَتہِ کھولُکھ یِم میتن منٛز۔ کٕمن منٛز؟ بس۔ وۄنۍ چھُنہٕ تَتہِ تِمن نِش زِندٕ، ییٚتہِ چھُ زِندَے، ییٚتہِ چھُ زِندَے۔ حضرت امام غزالی رحمۃ اللہ علیہ چھِ اَتھ حدیث پاکس شرح کران۔ کیٛاہ کران؟ شرح چھِ کران کہِ انسان کوتاہ بے خبر چھُ۔ أمِس چھُ پنہٕ بٔرگ ؤسۍ پیوٚمُت۔ کیٛاہ چھُس؟ یہِ چھُ خاندرٕچ تیٲری منٛز۔ کتھ منٛز؟ أمِس چھِ 41 دۄہ خاندرس۔ کٔژ؟ کیلنڈرس پٮ۪ٹھ چھُ لیکھِتھ، فلٲنۍ تٲریٖخس پٮ۪ٹھ گژھو أسۍ یورٕ برات ہٮ۪تھ، تہٕ پتہٕ یِمو ییٖژِ بجہِ۔ اس لیے لٲج أمۍ تیٲری کرٕنۍ۔ سٲنۍ خاندر چھِ، سُہ گوٚو کوہ ہمالیس کھسُن۔ کتھ؟ اسلٲمی خاندرس منٛز چھُنہٕ یہِ مسلے۔ تتہِ چھُنہٕ یہِ، نہ، تتہِ چھُ چٹ منگنی اور پٹ بیاہ، چٹ منگنی اور۔ رشتہٕ گوٚو طے، اللہ اللہ خٲر صلاح۔ صُبحن ییٖتن، ییٖتن نۄش۔ تتہِ چھُنہٕ یہِ لگان وقت۔ توے چھُ حدیث پاکس منٛز، ییٚلہِ مُنٲسِب رشتہٕ میلہِ، کیٛاہ؟ لڑکس لڑکی میوٗل مُنٲسِب رشتہٕ، وۄنۍ مہٕ کٔرِو تُہۍ تاخیر رخصتی منٛز کینٛہہ۔ یہِ دۄہراو بہٕ بیٚیہِ، وۄنۍ مہٕ کٔرِو تُہۍ تاخیر، رخصتی نِیِو دٔستی کٔرِتھ۔ اگر تۄہہِ رخصتی کٔروٕ نہٕ کینٛہہ، تیٚلہِ ہسا وۄتھِ فسادٌ کبیر۔ کیٛاہ وۄتھِ؟ تیٚلہِ وۄتھِ فسادٌ، بوٚڑ فساد وۄتھِ تیٚلہِ۔ یہِ چھُنہٕ اَسہِ سمجھ منٛز یِوان کینٛہہ۔ ؤنِو، فساد چھا وۄتھان کِنہٕ نہٕ؟ بہٕ وَنو فساد کِتھ کٲٹھۍ چھُ وۄتھان۔ رشتہٕ گوٚو طے، نکاح تہِ پوٚرُکھ، رخصتی کٔرٕکھ نہٕ کِہیٖنۍ۔ آز چھُنہ فونُک قٕصہٕ، فونہٕ لڑایہِ کۭژاہ چھِ گژھان؟ أسۍ چھِ آسان یِہوٚے أنٛزراوان دۄہس راتس۔ لڑکہٕ چھُ کران لڑکی فون، وَن سا سُچ کیٛازِ اوس بنٛد؟ چھا کِنہٕ نہٕ؟ فون کیٛازِ آو انگیج؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ میون فون رِسیٖو؟ ژٕ کَس سۭتۍ ٲسٕکھ کَتھ کران؟ چھا؟ چھُ گژھان ہُمِس ییٚمِس پٮ۪ٹھ شک، ہُس گژھان ییٚمِس پٮ۪ٹھ شک۔ آسان تِم اَمے پریشٲنی کھیٚمٕتۍ کہِ وۄنۍ کَڑو ہُس ہُتہِ کال، کیٛاہ چھِ کَڑان سُہ تَتھ؟ کال رِکاڈِنٛگ کَڑو اَتھ سۭتۍ۔ نتیٖجہٕ نیران، بیٚیہِ ییٚلہِ کَتھ کَرن نا پانہٕ ؤنۍ، دینی مزاج ما چھُ؟ بیٚیہِ کیٛاہ کَرن؟ خۄدا بچٲیِن، لٮ۪کھ لٮ۪کھ تہِ کَرن کیٛاہ؟ اور رخصتی برونٛٹھٕے چھُ طلاق گژھان، رخصتی برونٛٹھٕے چھُ لڑایہِ گژھان، جھگڑٕ گژھان، مسلہٕ دوٗران پتہٕ۔ اس لیے واریاہ نکاح پیٚیہِ پتہٕ، یعنی طلاق ییٚلہِ تٔمۍ دیُتمُت اوس، پتہٕ کیٛاہ کرو؟ پیوٚو تَتھ وۄنۍ فٲصلہٕ کرُن، گٔے خۄدایَس حوالہٕ، خۄدایَس حوالہٕ۔ سوال وجہ، وجہ چھُ کہِ یُس ارشاد فرمومُت اوس رسول اللہ صلی اللہ علیہ وسلم، سُہ ارشاد تھوٚو نہٕ ذہنس منٛز، ہٹہِ بۄنُے ووت نہٕ۔ ہے وَلہٕ وۄنۍ کرو نَیہِ ؤرۍ، یِہُس کرو نکاح، نَیہِ ؤرۍ کرو رخصتی۔ تیٚلہِ کیٛاہ ضروٗرت اوس نکاح ژھانٛڈُن؟ ضروٗرتھٕے نہٕ اوس تیٚلہِ۔ تیٚلہِ ژھانٛڈان تَمی ؤریہِ۔ اس لیے فرموو فسادٌ کبیر وۄتھِ، کیٛاہ وۄتھِ؟ بہرحال، 41 دۄہ چھِ خاندرس۔ کتھ؟ خاندر۔ نٔوی گژھن پلو تہِ آسُن، نوٚوُے گژھِ بوٗٹھ تہِ آسُن، نوٚوُے گژھِ سوٗٹھ تہِ آسُن، چھا کِنہٕ نہٕ؟ پتہٕ چھُ قرض اَنُن تُلِتھ، اگر رۄپیہِ آسنس نہٕ کِہیٖنۍ، اگر آسنس تہٕ توتہِ چھِس انتظامات کرٕنۍ۔ گٮ۪وَن وٲلۍ تہِ چھِ اَنٕنۍ، نَژَن وٲلۍ تہِ چھِ اَنٕنۍ، ڈیکوریشن وٲلۍ تہِ چھِ اَنٕنۍ، چھا سایبان وٲلۍ تہِ چھِ اَنٕنۍ، وازٕ چھُ، باقٕے چیٖز چھِ، رۄکہٕ چھِ لیکھٕنۍ، چھا؟ یہِ چھُ زیوٗٹھ پلان اکھ۔ کیٛاہ چھُ؟ حضرت شیخ رحمۃ اللہ فرماوان، مےٚ واجہِ 12 کورِ نکھٕ۔ کٔژ؟ کٔژ؟ پننہِ بٲے سٕنٛز، بیٚیِس بٲے سٕنٛز وغیرہ۔ مےٚ باسیو نٮ۪مازٮ۪س زٕ رکٲژ پَجَم۔ کٔژ؟ نٮ۪مازٮ۪س۔ اسلامس منٛز نہ حظ چھُنہٕ، اَتہِ نہ حظ چھُنہٕ کُنے۔ اَتہِ چھُ ایجاب قبوٗل کٔرِو، چھا کِنہٕ نہٕ؟ ہُمِس دَپو، یہِ گٔے نۄش تہٕ نِن سا۔ بلکہِ اگر پانے سۭتۍ گژھٮ۪س، تَمیُک تہِ چھُ اجازت، تَمیُک تہِ چھُ۔ چلو، وۄنۍ چھُ ییٚتہِ عُرف، ییٚتہِ چھُ مہرازے گژھان۔ نتہٕ چھُنہٕ یہِ تہِ کُنہِ جایہِ ضروٗری لیکھِتھ کینٛہہ تہِ۔ دۄن لڑکین پوٚرُکھ اکہِ دۄہ نکاح پننٮ۪ن، حضرت شیخو رحمۃ اللہ، شیخ الحدیث مولانا زکریا رحمۃ اللہ، یِمو فضائل اعمال لیٖچھمٕژ چھِ۔ نکاح پوٚرُکھ، منٛزٕ کٔژ دۄہ گٔے، ہفتہٕ گوٚوا کِنہٕ کٔژ دۄہ گٔے؟ گرٕ آے، گرِ ووٚنُکھ گرٕ واجنہِ، دوٚپہس، بٔچین ؤنۍ زِ آز چھِ رخصتی۔ ہاں، وارٕ بوٗزِو، بٔچین ؤنۍ زِ۔ گوٚو، نہ چھِ بٔچین پتہ، نہ چھِ بٔچین ہٕنٛز ماجہِ پتہ۔ تٔمۍ دوٚپُس، ہا، اکھ سۭتی آز برونٛٹھٕے پہن ؤنۍ زِ۔ فرموس، کیٛازِ؟ دوٚپُن، کینٛہہ پَلو پوشاک اَنو۔ فرموس، مےٚ کَتہِ اوس پَتہ تِم چھِ نٮ۪تھ نٔنی؟ مےٚ کَتہِ اوس پَتہ؟ یعنی لِباسٕے چھُ گَرَس منٛز، یِہوٚے لاگن تہٕ گژھن۔ زیادٕ کھۄتہٕ زیادٕ چھَلن، یا چھٔلِتھٕے چھُ آسان کم از کم اکھ جورٕ زٕ جورٕ۔ بہرحال فٲصلہٕ اوس گوٚمُت۔ دِگرٕ پتہٕ یا شامہٕ پتہٕ آے مہراز زٕ۔ کٕم آے؟ بیٹے، تِم ٲسۍ نا پنٕنۍ رشتہٕ دار۔ بیٹے، یہ آپ کا حجرہ ہے، یہ آپ کا حجرہ ہے، کمرہ۔ یہِ اکھ داماد کُس اوس؟ حضرت مولانا یوسف صٲب رحمۃ اللہ علیہ۔ حضرت جی مولانا یوسف صٲب رحمۃ اللہ، یِمو حیات الصحابہ لیٖچھمٕژ عربی یس منٛز۔ دوٚیِم داماد کُس اوس؟ حضرت مولانا انعام الحسن صٲب رحمۃ اللہ علیہ۔ یِم ٲسۍ دۄشوے ولی خدا۔ یہِ اوس نکاح، کیٛاہ اوس؟ نہ ٲس بانڈٕ جیٚشنٕے، نہ اوس کانٛہہ ٹُبرایی۔ اسلامن اوس یہِ نکاح تھوٚمُت واریاہ سیوٚد تہٕ سادٕ، آسان۔ تتھ چھِ وجوہات۔ حج چھُ کران مالدارٕے یوت، فرض تہِ چھُ تٔمسٕے۔ زکوٰۃ دِوان مالدارٕے یوت، فرض تہِ چھُ تٔمسٕے۔ نکاح چھا کران مالدارٕے یوت؟ نکاح چھُ پرٛٮ۪تھ کٲنٛسہِ کرُن، سُہ غریٖب ٲسۍتن یا أمیٖر ٲسۍتن۔ ییٚلہِ نکاح پرٛٮ۪تھ کٲنٛسہِ کرُن چھُ، نکاح غریٖب ٲسۍتن، أمیٖر ٲسۍتن، تیٚلہِ آسہِ نہٕ یہِ سہل، سخ ما آسہِ؟ مگر یہِ بنوو اَسہِ مُشکِل، یہِ بنوو اَسہِ جہیز، باقٕے چیٖز۔ بہرحال، 41 دۄہ چھِ خانٛدرس، 40 دۄہ چھِ زندگی، 40 دۄہ چھِ واتان واتان وۄنۍ 3 دۄہ چھِ وۄنۍ خانٛدرس تہٕ 2 دۄہ چھِ زندگی۔ ییٚمِس 3 دۄہ آسن خانٛدرس، چھا؟ تٔمِس پیٚیہِ پُل صراط یاد کِنہٕ تٔمِس پیٚیہِ وازٕ یاد؟ چھا؟ تٔمِس پیٚیہِ مٲدانِ محشر یاد کِنہٕ تٔمِس پیٚن یِم ٹٮ۪نٛٹ وٲلۍ یاد، سایبان وٲلۍ؟ تُہُنٛد سورُے توجہ آسہِ اُکنُے، کُکُن؟ اکھ آسہِ دَپان، دوٚر تہِ گوٚژھ گژھُن، چھا؟ واریاہ زنان مٔڈۍ چھِنہ، یِمن چھُ مطلب مُشکل، کینٛژھا دِ دوٚپُن کینٛہہ۔ تَتھ وازوانَس گوٚژھ نہٕ وۄنۍ کینٛہہ گژھُن، ہمساے گوٚژھ نہٕ کینٛہہ، کیٛاہ کَرُن؟ چھُنہ ہمسایَس منٛز خۄش یِوان واریاہ، سارنٕے نہٕ کینٛہہ، مگر اکثر چھِ أسۍ کینٛہہ کھِچل گژھِ نہٕ کَرٕنۍ، کیٛاہ گژھِ نہٕ کَرٕنۍ؟ سورُے توجہ، سورُے توجہ۔ پتہ چھَس نہٕ کِہیٖنۍ، پتہ چھَس نہٕ۔ ہاں، سامان سو برس کا، مل کی خبر نہیں۔ پگاہ چھُ گژھُن کوٚت؟ برات ہٮ۪تھ۔ آز آو ملک الموت علیہ السلام۔ بس۔ ہاں، کھٔٹِتھ بہٕ روزوس ملک الموتس، ژٔٹِتھ مےٚ تالو عام۔ ہاں، کھٔٹِتھ بہٕ روزوس، ژٔٹِتھ مےٚ تالو۔ ہاں، رٔٹِتھ نیوٗنس، کیٛاہ؟ رٔٹِتھ نیوٗنس۔ پانے درٛاس نہٕ، نیوٗن نا رٔٹِتھ۔ کھوٚٹُے بہٕ درٛاسوس، ژےٚ نا یاد روٗدُے نہٕ کینٛہہ۔ یہِ چھُ آمُت أکۍ عارفن أکۍ۔ تاوان چھُ دُنیا، یور کیٛازِ آکھ ہو؟ ژےٚ نا یاد روٗدُے نہٕ کینٛہہ۔ دَپان چھُ، ژےٚ اوس نہٕ یور یُنُے کیٛاہ؟ ژےٚ پنٕنۍ قبر برباد کٔرٕتھ، ژےٚ تبٲہی خٲطرٕ پان لوگُتھ، مگر یُن چھُس۔ گوٚو، کھٔٹِتھ روزُن معنی گوٚو، دَپان چھِ سوٚوُر نِیُن کوٚت؟ تَتہِ لاجوس پَنٕنۍ کِنۍ آکسیجن تہِ، فلٲنۍ جایہِ۔ یہِ گوٚو نا کھٔٹِتھ روزُن اَکہِ قٕسمُک، یعنی مطلب مےٚ گوٚژھ نہٕ موت یُن، بہٕ گوٚژھُس بَچُن، مگر بَچوو نہٕ۔ ہاں، ژٔٹِتھ مےٚ تالو عام۔ سُہ چھُنہٕ گیٹہٕ کِنۍ یِوان کینٛہہ، سُہ یی تالوٕے کِنۍ تہِ۔ کُس؟ تٔمِس تالو کیٛاہ کھٔتۍ تٔمِس؟ ملک الموت علیہ الصلوۃ والسلامس۔ تہٕ پگاہ اوس خانٛدر، آز درٛاو یہِ دُنیا منٛز۔ سوال، یہِ چھا تِمو یہِ فرضی قصہ لیوٗکھمُت؟ کٕمو؟ یہِ چھِ تِمو شرح کٔرمٕژ کتھ؟ حدیث پاکس۔ وۄنۍ بوٗزتو، آنکھوں دیکھا واقعہ۔ آنکھوں دیکھا۔ کٔمۍ وُچھ؟ مےٚ وُچھ نہٕ پانے۔ بہٕ گوٚوُس أکِس جایہِ مہمان، راتس بیوٗٹھُس تٔتۍ۔ الحمدللہ۔ خۄفتن پرنہِ گوس أکِس مسجد منٛز، واریاہ بٔڑ مسجد۔ بہٕ چھُس منٛزٕ منٛزٕ تور گژھان، کیٛازِ رشتہٕ دٲری چھِ۔ ییٚمہِ کھۄتہٕ دۄگنہٕ ترٛۄگنہٕ مسجد بٔڑ۔ خۄفتن پوٚر تہٕ شاید پرنوو مے، کیٛازِ تِم چھِ زانان مےٚ، دَپان، "حضرت مُصطفیٰ پرناوس نٮ۪ماز۔" خۄفتن پوٚر تہٕ خۄفتن پٔرِتھ ییٚلہِ درٛاے، اَتہِ اوس وَنوُن گژھان، وَنوُن حظ۔ ٹُبراے، ٹاسراے، کیٛاہ تام، بس واریاہ۔ یِمن سۭتۍ تُمبکھ نارِ۔ وۄنۍ چھُ اَتھ کیٛاہ سَزنُے، یہِ چھُ پَتہٕ یِمن آسہِ۔ اَتھ ٲسۍ وَنان برونٛٹھ کارِ خٲر، مگر مےٚ چھُنہٕ دِل یَژھان کارِ خٲر وَنُن اَتھ کینٛہہ۔ یہِ چھُ کارِ شر، کیٛاہ چھُ؟ یَتھ منٛز خۄدا تہِ ناراض آسہِ، یَتھ منٛز رسول اللہ صلی اللہ علیہ وسلم تہِ ناراض آسن، شیطان آسہِ خۄش، سُہ آسہِ ڈانس کران۔ نہ پرن یِم نٮ۪ماز، بیٚیہِ آسن لڑکہٕ تہٕ لڑکی بے غم آسن، کیٛاہ؟ راتس آسہِ مایِک چلان۔ اوترٕ اوسُس بہٕ أکِس جایہِ حظ، کالہٕ کٔر تِمو مایِک شروٗع۔ کر؟ 4 بجے 35 منٹ کٔر تِمو صُبحس مایِک بنٛد۔ اتھ چھُس بہٕ گواہ حظ، بہٕ دِمہٕ محشر کِس مٲدانس منٛز گوٲہی۔ 4 بجے 35 منٹ مایِک، کیٛاہ؟ اکھ گٔیو گۄناہ کرِ ہن أنٛدرٕ کنہِ۔ گۄناہ مطلب گوٚو ڈانس کرِ ہن، لڑکہٕ تہٕ لڑکی اِکوٹے۔ گۄنہٕے ونوس کِنہٕ اتھ ونو نیکی؟ نہ نٮ۪ماز، نہ کانٛہہ چیٖز، نہ کانٛہہ خوفٕے نہ حظ، زن چھُیی نہٕ خۄدا صٲب۔ سُہ تہِ چھُ دپان، ٹھیٖک چھُ، تۄہہِ چھُو نہٕ ذہنس منٛز کِہیٖنۍ، گٔژھِو، بہٕ تہِ چھُس نہٕ تانۍ۔ پتہٕ لگیو پتہ، بہٕ چھُسا کِنہٕ؟ 4 بجے 35 منٹ۔ وۄنۍ کتہِ ونو اتھ کارِ خٲر؟ یہِ کارِ شرٕے چھُ۔ بہرحال، اتہِ حظ اوس چلان ٹوٗرا ٹاسرا تہِ ژھٕنمٕژ بلاے۔ صُبحس گوس بہٕ بیٚیہِ نٮ۪ماز پرنہِ أتھۍ مسجد منٛز۔ نٮ۪ماز پٔر، نٮ۪ماز پٔرِتھ درٛاے، اتہِ حظ چھِ کرٛٮ۪کہٕ گژھان، نہ ودُن۔ زبردست حظ، یعنی یتھ نہٕ کانٛہہ انتہا چھُ۔ کیٛازِ 70 وُہُر اگر مَرِ تہٕ سہلٕے چھُ دَپان، أنٛدرۍ ٲسۍ سٲری وَنان کہِ ٹوٹھ گوٚژھ وۄنۍ نیرنُے۔ اَتہِ اوس سُہ زبردست، اللہ۔ مےٚ پرُژھ أکِس، مےٚ، ہے، ییٚتہِ چھُ وَدُن گژھان، خٲرٕے چھا؟ دوٚپُن، اہن حظ، یہِ حظ چھُ یہِ، یِمن یہِ خانٛدر اوس کالہٕ مٲنٛزِ راتھ۔ مےٚ دوٚپُس، یِمن کیٛاہ گوٚو؟ اَتھ دٔلیٖل کیٛاہ؟ مےٚ دوٚپ، خبر کیٛاہ چھِ پَتہ راتھ کیُتھ کیٛاہ گوٚو؟ اہن حظ، بروسہٕ کیٛاہ چھُ؟ دوٚپُن، مہراز گُزریو کالے۔ ہے، مہراز گُزریو، ہاں، مہراز گُزریو کالے۔ پوٚرُس انا للہ۔ اَمہِ پَتہٕ گوس بہٕ کیٛاہ تام، کِنہٕ اَمے ساتہٕ گوسا کِنہٕ چاے چیٚم گۄڈٕ ہُتہِ رِشتہٕ دارَن ہِنٛدۍ تہٕ پَتہٕ گوس اورٕ حظ۔ تہٕ یَتھ حالَس منٛز کالہٕ یہِ مٲنٛزِ راتھ ٲس، یہِ طبلہٕ وغٲرٕ اوس، تٔتھۍ منٛز اوس مےٚ تعزیت۔ کیٛاہ اوس؟ گوس وۄنۍ۔ شُرۍ چھِنہ مِٹھٲے کھٮ۪وان تہٕ دِوان کَوَر دٲرۍ دٲرۍ اوٗرۍ، خانٛدرَس پٮ۪ٹھ چھُ بوٗٹھ ہٮ۪تھ تہِ کھَسان، کوٚت آسہِ کھَسُن، تَمہِ ساتہٕ کیٛاہ چھُ آسان؟ بہرحال، جوشَس منٛز چھُنہٕ ہوشٕے روزان کٲنٛسہِ۔ وۄنۍ چھِ سٲری کَلہٕ بۄن کُن ژھٕنِتھ، اَدٕ بیٚیہِ کیٛاہ کَرن؟ وازوان چھُ سُہ چَلان، سُہ اوس نا چَلان، اَتھ کیٛاہ کَرن، ترٛٲیِتھ ما ژھٕنن۔ پَتہٕ ٲسۍ تِم مےٚ پرٛژھان، اَسہِ حظ اوس سال روٚنمُت یارَن دوستَن رِشتہٕ دارَن، سُہ مۄکلیو قٕصَے، سُہ مۄکلیو۔ ییٚلہِ مہرازٕے گُزریو تہٕ اَتہِ کیٛاہ کَرِ وۄنۍ؟ تہٕ یہِ ہٮ۪کوا وۄنۍ أسۍ کھٮ۪تھ کِنہٕ نہٕ؟ یا یِم وۄنۍ تعزیتَس اَسہِ یِوان چھِ دوٗرِکۍ دوٗرِکۍ، یِمَن ہٮ۪کوا دِتھ کِنہٕ نہٕ؟ کیٛاہ اوس حدیث پاکَس منٛز؟ 40 دۄہ برونٛٹھ چھُ پٮ۪وان کیٛاہ؟ پَنہٕ بٔرٕ گٔژھۍ۔ اور امام غزالی رحمۃ اللہ کیٛاہ فرموو؟ أکِس شخصس چھِ 41 دۄہ خانٛدرس، 41 دۄہ چھِس، 40 دۄہ چھِس مرنس، 40 دۄہ چھِس۔ تٔتھۍ فرمووُکھ، سامان 100 برس کا، پل کی خبر نہیں، آگاہ اپنی موت سے کوئی بشر نہیں۔ بہرحال، الحمدللہ رب العالمین۔ عالمین چھُ جمعُک صیغہٕ۔ اَمیُک معنی گوٚو بے شمار عالم، بے شمار عالم۔ تِم کۭتیاہ چھِ، واللہ اعلم۔ اَڑیو فرموو تِم چھِ 40,000۔ کٔژ؟ یہِ کُس مُشکِل چھُ؟ ہیٚکن نہ ٲسِتھ۔ اَڑیو فرموو تِم چھِ 18,000۔ کیٛاہ چھِ؟ یہِ کُس مُشکِل چھُ؟ 70,000 تہِ ہیٚکن ٲسِتھ، لَچھِ بٔدی عالم تہِ ہیٚکن ٲسِتھ۔ تِم کَتہِ چھِ؟ واللہ اعلم۔ تِم کَتہِ چھِ؟ واللہ اعلم۔ تِم آے نہٕ اَسہِ بوزنہٕ کینٛہہ۔ اَڑیو فرموو، جِناتَن ہُنٛد عالم چھُ الگ، اِنسان ہُنٛد عالم چھُ الگ، ملٲیکَن ہُنٛد عالم چھُ الگ۔ جِنات تہِ چھِ ییٚتہِ، ملٲیِک چھِ أڑۍ ییٚتہِ، چھِ أڑۍ آسمانَن پٮ۪ٹھ۔ ملکوٗتُک عالم چھُ الگ۔ عالمِ ارواح چھُ مستقل اکھ عالم اکھ۔ خلاصہٕ چھُ یہِ کہِ اَسہِ چھُ یِوان یِہوٚے یوت عالم بوزنہٕ۔ کُس؟ ہُم باقٕے 18,000 تہٕ 40,000 آے نہٕ بوزنہٕ۔ 40,000 کیٛاہ، اَسہِ آو نہٕ دوٚیِم عالم بوزنہٕ تہٕ 40ہِم کیٛاہ یی بوزنہٕ؟ چوٗنٛکہِ اَسہِ برونٛٹھ کَنہِ چھُ صرف یِہوٚے یوت عالم، بۄنہٕ چھُ زٔمیٖن، ہیٚرِ چھُ آسمان۔ تہٕ سٲنۍ فِکِر، سٲنۍ عقل، سٲنۍ محنت، یہِ گژھِ سٲرٕے وابستہٕ ییٚتھۍ دُنیاہَس سۭتۍ۔ کَتھ سۭتۍ؟ دُنیاہَس سۭتۍ کِتھ کٔنۍ گٔے وابستہٕ؟ اَسہِ وُچھ کہِ دُنیاہَس منٛز گوٚژھ آرام میلُن۔ کیٛاہ گوٚژھ میلُن؟ سکوٗن گوٚژھ میلُن۔ سختی گٔژھ نہٕ آسٕنۍ کینٛہہ، غُربت گٔژھ نہٕ آسٕنۍ کینٛہہ، محنت زیادٕ مشقت گٔژھ نہٕ آسٕنۍ کینٛہہ۔ اَمہِ خٲطرٕ کٔر اَسہِ پانہٕ محنت تہٕ مشقت تاکہِ أسۍ لَبو آرام۔ اکھ طٲلب علم چھُ 20، 25 ؤرین پران راتھ دۄہ، محض اَمہِ موٗجوٗب مےٚ گٔژھ پگاہ اَصٕل نوکری میلٕنۍ۔ تَمہِ پتہٕ چھےٚ مےٚ یہِ مشقت تُلٕنۍ۔ تَمہِ پتہٕ گوٚو صرف ڈیوٹی گوٚو تہٕ بہرحال آو واپس۔ أمۍ چھِ محنت مۄکلٲومٕژ کٔرِتھ۔ باپٲرۍ تہِ چھُ اَوَے موٗجوٗب محنت کران، محنت کران اَمہِ موٗجوٗب مےٚ گوٚژھ سکوٗن میلُن۔ چھا کِنہٕ میٲنۍ ضروٗریات گژھِ پوٗرٕ؟ بیٚیہِ چھُنہٕ یُتُے یوت کہِ ضروٗریات گژھِ پوٗرٕ گژھٕنۍ، نہ، پرٛٮ۪تھ کانٛہہ اِنسان چھُ چاہان بہٕ گوٚژھُس عٲشٕچ زندگی گُزارُن۔ تۄہہِ چھا دھیان مےٚ کُن؟ سوال، وجہ کیٛاہ چھُ اَتھ؟ اَتھ چھُ وجہ، سٲنِس فطرتس منٛز چھُ اکھ چیٖز تھوٚومُت پروردگارن، سُہ گوٚو آرام و راحتٕچ چاہت۔ کیٛاہ؟ سُہ چھُ سٲنِس فطرتس منٛز۔ کیٛازِ چھُ سُہ؟ تَتھ چھِ وجوہات، یِہنٛدۍ أسۍ اولاد چھِ، یِہنٛدۍ أسۍ۔ سیوٚدُے کتھا، مٲلۍ سُنٛد اثر آسہِ اولادن منٛز کِنہٕ نہٕ؟ یقیناً گژھِ آسُن۔ الولد سر لأبیہ۔ فرموو، چوٗنٛکہِ سون والدِ گرٲمی، سون بابہٕ صٲب علیہ الصلوۃ والسلام، آدم علیہ السلام، تِم چھِنہٕ پروردگارن گۄڈٕ زٔمیٖنس پٮ۪ٹھ سوٗزمٕتۍ کینٛہہ۔ لٲگِو داند اور گاسہٕ لوٗنِو، زٔمیٖندٲری کٔرِو۔ نہ، نہ، نہ۔ تِمو چھِ واریاہ زندگی گُزٲرمٕژ جنتس منٛز۔ کتھ منٛز؟ تِمو چھُ جنتُک باغ و بہار وُچھمُت، جنتُک عٲش تہٕ آرام وُچھمُت۔ جنتُک کھٮ۪ن تہِ کھیوٚو تِمو، کھیوٚکھ نا؟ صرف اوسُکھ حُکُم کہِ ہُتَتھ گٔژھۍزیو نہٕ۔ جنتُک لباس تہِ چھُ تِمو لوگمُت۔ جنتس منٛز چھِ تِم نٔژمٕتۍ پھیٖرمٕتۍ، یہِ چھُ قرآن پاکس منٛز۔ یا آدم اسکن انت وزوجک الجنۃ فکلا منہا رغدا حیث شئتما۔ یا وکلا منہا رغدا۔ اے آدم علیہ السلام، بس ژٕ جنتس منٛز، بیٚیہِ چٲنۍ اہلیہ محترمہ حضرت حوا علیہ السلام، وکلا منہا رغدا، کھےٚ یوٗت خۄش چھُے تیوٗت خوب، ییٚتٮ۪تھ خۄش چھُے گژھ توٚتَتھ گژھ۔ چوٗنٛکہِ تِم چھِ مانوٗس گٔمٕتۍ کتھ؟ جنتس سۭتۍ۔ توے ییٚلہِ حکوٗمت تِمن دُنیاہس منٛز یِیِو، تِمن گوٚو زبردست دُکھ۔ کیٛازِ سُہ آرام راحت روٗد نہٕ وۄنۍ۔ تتہِ اوس سورُے پکا پکایا، بنا بنایا، ییٚتہِ پیوٚو محنت کرٕنۍ۔ تتہِ ٲس نہٕ تۭر تہٕ نہ اوس گرم تہٕ نہ ٲسۍ مٔہۍ تہٕ نہ آسہٕ مۄچھِ۔ یور ییٚلہِ آے، ییٚتہِ آسہٕ مۄچھِ تہِ، ییٚتہِ ٲسۍ مٔہۍ تہِ، اور ییٚتہِ ٲس سردی تہِ، ییٚتہِ ٲس گرمی تہِ، ییٚتہِ ٲس مشقت۔ لہذا اوس تِمن بار بار یاد پٮ۪وان پنُن وطن اصلی۔ تہٕ اولادن تہِ ٲسۍ فرماوان تِم کہِ گوٚبرو، بہٕ نہ چھُس ییٚتیُک کینٛہہ، مگر وۄنۍ سوٗزوس امتحان دِنہِ، کوٚت سوٗزوس؟ نتہٕ چھُس نہٕ بہٕ ییٚتیُک کینٛہہ۔ تہٕ اولاد ٲسۍ بوزان بڑٕ غورٕ سان، اچھا، دوٚپنَس، بابا، أسۍ کَتہِ چھِ تیٚلہِ؟ بہٕ حظ چھُس اصلی جنتُک۔ کَتیُک؟ یور سوٗزوس امتحان دِنہِ۔ سُہ امتحان کیٛاہ وٕچھِو تۄہہِ تہِ؟ سُہ امتحان چھُ، وۄنۍ چھُ وٕچھو کُس کُس کَرِ پاس سُہ امتحان۔ یُس سُہ امتحان کالِفاے کَرِ، سُہ گژھِ بیٚیہِ جنتَس۔ کیٛاہ گژھِ؟ خۄدا رٔچھِنۍ، اگر فیل گوٚو، تیٚلہِ دِنَس نہٕ تور یِنہٕ۔ تیٚلہِ چھُ بیٛاکھ جاے تھٲومٕژ پروردگارن، چھُ دَزان توٗرۍ، دۄدَن چھُ توٗرۍ، ہوٚت تٔتی، مۄکلیو قٕصے، بوٗجۍ پرسانٕے چھُس نہٕ۔